کیٛاہ تۄہہِ چھوا پتہ، أکِس مُسلمانس پٮ۪ٹھ چھِ بیٚکِس مُسلمان سٕنٛدۍ شےٚ حق؟ ؤلِو وٕچھو یِم کٕم شےٚ حق چھِ، تہٕ پتہٕ وٕچھو أسۍ پنُن پان، أسۍ کتہِ چھِ کھڑا۔ Share this video with your family and friends and watch till the end. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ صحیح مسلمُک حدیث شریف چھُ حدیث نمبر 2162۔ حضور پاک صلی اللہ علیہ وسلم فرمو، أکِس مُسلمانس چھِ بیٚکِس مُسلمانس پٮ۪ٹھ شےٚ حق۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیِو تِم کٕم شےٚ حق چھِ؟ حضور پاک صلی اللہ علیہ وسلم فرمو، ییٚلہِ اکھ مُسلمان بیٚکِس سمکھِ تہٕ سلام گژھِ کرُن، گوٚو اکھ۔ نمبر 2، ییٚلہِ اکھ مُسلمان بیٚکِس دعوت کرِ، تٔمِس پٮ۪ٹھ چھُ حق سُہ کرِ سۄ دعوت قبوٗل۔ نمبر 3، ییٚلہِ کانٛہہ مُسلمان بیٚکِس مُسلمانس نصیحت کرِ، تہٕ سُہ گژھِ سۄ نصیحت مانُن۔ نمبر 4، ییٚلہِ اکھ مُسلمان پوٚنٛد، یتھ ونان چھِ أسۍ کٲشِر پٲٹھۍ یا اردو پٲٹھۍ، جب کوئی چھینکتا ہے، تو تٔمِس سُہ ونہِ پتہٕ الحمدللہ۔ یورٕ چھُ بیٚکِس مُسلمانس پٮ۪ٹھ حق، سُہ ونہِ أمِس واپس یرحمک اللہ۔ نمبر 4۔ نمبر 5، ییٚلہِ اکھ مُسلمان بٮ۪مار آسہِ، بیٚکِس مُسلمانس پٮ۪ٹھ چھُ حق، یہِ گژھِ تٔمِس خبرِ۔ نمبر 6، ییٚلہِ اکھ مُسلمان ییٚمہِ دُنیا منٛز نیرِ، یعنی کہِ وفات کرِ، بیٚکِس مُسلمانس پٮ۪ٹھ چھُ حق، یہِ گژھِ أمۍ سٕنٛدِس جنازس منٛز شریٖک، یہِ کرِ أمۍ سٕنٛدِس جنازس منٛز شرکت۔ وۄنۍ وٕچھتو وۄنۍ پنُن پان، أسۍ کتہِ چھِ کھڑا، کۭتِہن مُسلمانن، کۭتِہن چھِ أسۍ دۄہس سمکھان تہٕ پتہٕ کۭژاہ سلام چھِ أسۍ کران۔ أسۍ چھِ تِمنٕے سلام کران یِمن نِش اَسہِ کینٛہہ مقصد آسہِ، یا کرو أسۍ صرف یِم مولانا صٲب چھِ آسان، یِم عالم دیٖنٕکۍ عالم چھِ، بہٕ چھُس نہٕ دَپان تِمن چھُنہٕ کَرُن، مگر تِمن چھِ أسۍ اَمہِ موٗجوٗب کران، یہِ وَنہِ، ہے، ییٚمِس چھُنہٕ تہذیٖبٕے۔ لیکن باقٕے عام پٲٹھۍ اکھ بُزرگ تہِ آسہِ، عام بُزرگ آسہِ، دیہاتی آسہِ، ییٚلہِ تٔمِس أسۍ سمکھان چھِ، أسۍ چھِنہٕ تِمن سلام کران کینٛہہ۔ أسۍ چھِ یِم عزت وٲلۍ آسان چھِ سانٮ۪ن نظرن منٛز، یِمن نِش اَسہِ کینٛہہ مقصد چھِ آسان، أسۍ چھِ یِمنٕے یٲژ سلام کران۔ اس لیے گژھِ پرہیز کرُن۔ رسول اللہ صلی اللہ علیہ وسلم دیُت اَسہِ حُکُم، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس ٲسۍزیو سلام کران۔ نمبر 2، ییٚلہِ اَسہِ دعوت چھِ کران، أسۍ گژھو توٚتتھٕے دعوتس، ییٚتٮ۪تھ اَسہِ پنُن دِل آسہِ یژھان، ییٚتٮ۪تھ اَسہِ سون دِل چھُ یژھان توٚتتھٕے، ییٚتٮ۪تھ اَسہِ کینٛہہ لالٕچ چھِ آسان، نہ سا ییٚتہِ ہسا کرو أسۍ واریاہ اٮ۪نجاے، ییٚتہِ ہسا یی اَسہِ مَزٕ۔ لیکن اگر تَتھ برعکس اکھ غریٖب أکِس أمیٖرَس دعوت چھِ کران، أمِس أمیٖرَس چھِ گژھان شرمندگی پننہِ جایہِ محسوٗس۔ یہِ چھُ دَپان، نہ، میون شوٗبہِ نہٕ اَتہِ، بہٕ چھُس عزتہٕ وول، بہٕ کیٛاہ گژھٕ أمِس غریٖبَس نِش؟ لیکن عزت تہٕ ذلت دِنہٕ وول چھُ اکھ ذات، سُہ گوٚو رب العالمین۔ توے فرموو، "وتعز من تشاء وتذل من تشاء۔" اس لیے گژھِ بالکل یہِ چیٖز پننِس پانس پٮ۪ٹھ فرض بناوُن کہِ اکھ غریٖب تہِ اگر دعوت کرِ، یہِ گژھِ قبوٗل کرٕنۍ۔ یا اگر تۄہہِ ملال دٲری آسیو، تۄہہِ ییٚلہِ اکھ مُسلمان اورٕ دعوت کرِ، تُہُنٛد گژھِ تَتھ دعوتس منٛز شریٖک گژھُن، تاکہِ ملال دٲری تہِ گژھِ دوٗر۔ نمبر 3، ییٚلہِ کانٛہہ شخص أکِس بیٚکِس شخصس نصیحت کرِ، سۄ نصیحت گژھِ مانٕنۍ، چاہے سُہ بُزرگ ٲسِن، لۄکُٹ ٲسِن۔ نصیحت گژھِ وٕچھِنۍ، اگر یہِ صحیح کَتھ چھِ وَنان، یہِ گژھِ مانٕنۍ، اَتھ پٮ۪ٹھ گژھِ عمل کَرٕنۍ۔ وٕنکیٚنَس چھُ سُہ دور، اگر کٲنٛسہِ جوانَس کانٛہہ بُزرگ نصیحت چھِ کَران، بہٕ چھُس دَپان، ہے، آو یہِ بٕڈٕ خبر کَتہِ، وۄنۍ لاگہِ وۄنۍ نصیحت کَرٕنۍ، پنٛنِس نیٚچوِس کٔرۍزِ، پنٛنِس ہُمِس کٔرۍزِ، پنٛنِس ییٚمِس کٔرۍزِ۔ أمِس باسیٛاو ژےٚ منٛز یہِ چیٖز، تَوَے کٔرٕے أمۍ ژےٚ یہِ نصیحت۔ تہٕ ژےٚ پٮ۪ٹھ چھُ ضروٗری یہِ حق سپدان، ژٕ کَرَکھ اَتھ نصیحت پٮ۪ٹھ عمل۔ لیکن ژےٚ پَزی نہٕ أمِس وَنُن، ہے، نیر، مےٚ نہٕ بیٚہہ نصیحت کرنہِ۔ وٕنکیٚنَس چھُ سُہ حال بَنیومُت معاشرَس منٛز، اگر کٲنٛسہِ نصیحت چھِ کران، سُہ چھُ بیٛاکھ دَپان، ہے، تُلہ نیر، آکھ ژٕ وۄنۍ نصیحت کرنہِ۔ اگر نہٕ برٛونٛہہ کَنہِ وَنٮ۪س، لیکن پَتہٕ کَنہِ چھُ سُہ آسان وَنان، ہے، وۄنۍ بیوٗٹھ مےٚ یہِ نصیحت کرنہِ، مےٚ چھا پَے مےٚ کیٛاہ چھُ کَرُن۔ تہٕ اَمہِ نِش گژھِ کَرُن پرہیز۔ اِنسان ییٚلہِ تہِ کانٛہہ نصیحت کَرِ، اَتھ پٮ۪ٹھ گژھِ عمل کَرٕنۍ۔ نمبر 4، ییٚلہِ کانٛہہ پوٚنٛد ترٛایہِ، أمِس گژھِ جواب دیُن۔ الحمدللہ، اَتھ منٛز چھُ، مےٚ چھُ باسان، اَتھ منٛز چھُ واریاہ لُکھ یِم اَتھ جواب دِوان چھِ، یِمن اَمِچ پتہ چھِ۔ نمبر 5، ییٚلہِ کانٛہہ بٮ۪مار گژھِ، أمِس خبرِ گژھُن چھُ سُنت مُبارکہ، تہٕ بیٚیہِ چھُ یہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ چھُ أکِس مُسلمانَس بیٚکِس مُسلمان سُنٛد حق۔ ییٚمہِ ساتہٕ تُہۍ وٕچھان ٲسِو کانٛہہ پننہِ بستی منٛز، کانٛہہ تہِ ییٚلہِ تُہۍ بوزان ٲسِو بٮ۪مار گوٚو، أمِس گژھِ گژھُن خبرِ، اَکھ گژھِ أمِس خبرِ گژھُن، بیٚیہِ گژھِ أمِس وَنُن، مےٚ خٲطرٕ کٔرۍزِ دُعا، تِکیٛازِ اللہ تعالیٰ چھُ أمِس بٮ۪مارَس اَمہِ بٮ۪مارِ کہِ وجہ سۭتۍ أمۍ سٕنٛدۍ گۄناہ چھَلان۔ تہٕ مُمکِن چھُ اللہ تعالیٰ آسان چھُ أمۍ سٕنٛدۍ گۄناہ معاف کٔرمٕتۍ، تہٕ ییٚلہِ یہِ دُعا چھُ کران تُہٕنٛدِ خٲطرٕ، تہٕ تُہۍ چھِو گژھان اَتھ خٲرَس وۄمیدوار۔ یہِ دُعا چھُ آسان قبوٗلیتٕچ گٔڑی، تہٕ اس لیے گژھِ گژھُن پرٛٮ۪تھ کٲنٛسہِ، ییٚمہِ ساتہٕ تہِ کانٛہہ بٮ۪مار آسہِ بستی منٛز، چاہے سُہ غریٖب ٲسِن، أمیٖر ٲسِن، چاہے سُہ شریٖف ٲسِن یا خۄدا دِیِن نجات، خبر کیُتھ تہِ ٲسِن، ییٚمہِ ساتہٕ تہِ بوزان ٲسِن تُہۍ کانٛہہ چھُ بستی منٛز بٮ۪مار، أمِس نِش گژھِ لٲزمی واتُن، یہِ چھِ سُنت مُبارکہ۔ نمبر 6، ییٚمہِ ساتہٕ کانٛہہ ییٚمہِ دُنیا نیرِ، اَتھ جنازس منٛز گژھِ شرکت کرُن۔ چاہے تٔمۍ ٲسِن دُنیاہَس منٛز تۄہہِ سۭتۍ خبر کوٗتاہ زیادتی کٔرمٕژ، خبر کوٗتاہ ملال دٲری ٲسِن تۄہہِ سۭتۍ تِمن، خبر کۭژاہ کٲم ٲسنو تۄہہِ، لیکن اَمہِ ساتہٕ گژھِ کَرٕنۍ کوٗشِش، کوٗشِش گژھِ کَرُن 100% اَتھ جنازس منٛز شرکت کرنٕچ، تِکیٛازِ آز چھُ أمۍ سُنٛد جنازٕ، پگاہ چھُ سون۔ کیٛاہ پتہ چھُ، اگر أسۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ اَتھ جنازس منٛز گژھو شریٖک، اکھ چھُ اَسہِ پانس ثواب، بیٚیہِ چھُ گژھان أمِس خٲطرٕ تہِ ٹھیٖک۔ تہٕ اس لیے ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ہٕنٛدِس جنازس منٛز، اَسہِ تہِ یِن جنازٕ۔ اکھ واقعہ پیوٚم یاد، اکھ دُکاندار اوس، یہِ اوس پرٛٮ۪تھ کٲنٛسہِ، ییٚلہِ تہِ یہِ بوزِ ہے کُنہِ جایہِ ووت جنازٕ، یہِ اوس گژھان۔ أمِس ٲسۍ دَپان، "ہے، ژٕ کیٛازِ چھُکھ گژھان؟" یہِ اوس دَپان، "بہٕ پَرٕ تیٖتہَن جنازٕ تاکہِ مےٚ گژھن ساروی کھۄتہٕ زیادٕ لُکھ پَرٕنۍ جنازٕ، مےٚ گژھن تمام پَرٕنۍ جنازٕ، میون جنازٕ گژھِ واریاہ بوٚڑ گژھُن۔" دَپان، یہِ أمِس ٲسۍ لُکھ مذاق اُڑاوان، دَپان ٲسۍ، "ہے، ژٕ چھُکھ اَکھ عام دُکاندارا، ژےٚ کۭتیٛاہ یِنَے؟ چلو، پَنٕنۍ بستی ہِنٛدۍ یِنَے، ژےٚ کۭتیٛاہ زاننَے تہٕ ژےٚ یِنَے تیٖتیٛاہ۔" دَپان، ییٚمہِ دۄہ أمۍ وفات کٔر، اَمہِ دۄہ اوس اَمہِ شہرُک اکھ بوٚڑ بار عالمِ دیٖن ییٚمہِ دُنیا درٛامُت۔ دَپان، أمِس خٲطرٕ یِم طرفاتو پٮ۪ٹھ آیہِ لُکھ، تہٕ أتھۍ منٛز اوس ییٚمۍ سُنٛد جنازٕ تہِ۔ ییٚلہِ ہُمِس پوٚرُکھ جنازٕ، پَتہٕ پوٚر تیٖتیٛاہو لُکو پوٚر پَتہٕ ییٚمِس، لُکھ گٔے حیران۔ تُہۍ وٕچھِو، پَزِ پَزِ اللہ تعالیٰ ہَن کٔر نہٕ أمۍ سٕنٛز یہِ عمل ضایع کینٛہہ۔ تہٕ پَتہٕ کثیٖر تعدادَس منٛز پوٚر أمِس لُکو جنازٕ۔ اس لیے گژھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس جنازَس منٛز شرکت کرنٕچ کوٗشِش کرٕنۍ۔ أزیُک ویٖڈیو اوس یوٚتھٕے تام۔ انشاءاللہ کرو اَتھ پٮ۪ٹھ عمل تہٕ بیٚیہِ کرو یہِ باقین دوستن سۭتۍ تہِ یہِ ویٖڈیو شیئر، تاکہِ تِم تہِ کرن اَتھ پٮ۪ٹھ عمل۔ اگر وننس دپنس منٛز کینٛہہ غلطی آسہِ گٔمٕژ، تَتھ کٔرۍزیو درگُزر۔ باقٕے شُکریہ، پننٮ۪ن دُعاہن منٛز تھٲیزیو مےٚ تہِ یاد۔ السلام علیکم ورحمۃ اللہ۔